نوروزس تہٕ اسہِ کیٛاہ واٹ چھُ پانہٕ دلس مےٚ تٔرۍ تو نوروزس تہٕ اسلامس کیٛاہ واٹ چھُ رسول اللہ صلی اللہ علیہ وسلم یُتھُے مکہ پٮ۪ٹھ مدیٖنہ تشریف نیوٗ تِم ٲسۍ دۄن دۄہن تتہِ خوشی مناوان کٔژن دۄہن رسول اللہ صلی اللہ علیہ وسلم یہِ کیٛاہ أسۍ حظ ٲسۍ زمانے جہلیتس منٛز تہِ یِمن دۄن دۄہن منٛز خوشی مناوان أکِس ٲسۍ تِم مہرجان ونان بیٚکِس ٲسۍ نوروز ونان رسول اللہ صلی اللہ علیہ وسلم فرمو یِمو دۄیو دۄہو کھۄتہٕ چھُ اللہ تعالیٰ ہن اسہِ بہتر زٕ دۄہ عطا کٔرمٕتۍ اکھ گوٚو عید الفطر بیٚیہِ گوٚو عید ال بس یِمے زٕ عیدٕ چھِ کٔژ یِم رسول اللہ صلی اللہ علیہ وسلم اُمتس دِژٕ فرمُکھ یِمنٕے دۄن دۄہن منٛز ٲسِو تُہۍ خوشی ہُنٛد اِظہار کران تتھ منٛز ٲسِو